نماز کے ممنوع اوقات پانچ وقت چھ تم یمن اوقاتن مز نبی کریم صلی اللہ علیہ وسلم اس نماز پڑھنے نش منع کران. نمبر اکھ وقت گو فجر نماز پڑھنے پتہ طلوع آفتابس تان. دویم گو طلوع آفتابس دوران یم چھ کنٹینیو زی وقت دیوان اکسم یم چھ کنٹینیو وقت مگر اچھ زنا اکھ گو نماز فجر پٹھ طلوع آفتابس تان بیٚیہِ گوٚو طلوع فی آفتابس دوران کٔژ گٔے بیٚیہِ گوٚو زوال وِز کٔژ گٔے بیٚیہِ گوٚو عصر نمازِ پٮ۪ٹھ غروبِ آفتابس تانۍ بیٚیہِ گوٚو غروبس دوران کٔژ گٔے پانٛژھ اوقات چھِ اوقاتِ مکروٗہا مگر یِمن منٛز چھِ ترٛےٚ اوقات اوقاتِ مکروٗہا مغلظہ تہٕ زٕ چھِ مخفف مخفف کیٛاہ گوٚو یعنی خفیٖف ہُم چھِ خطرناک یِم چھِ زٕ خفیٖف سُہ گوٚو فجر نمازِ پٮ۪ٹھٕ آفتاب کھسنس تانۍ تہٕ عصر نمازِ پٮ۪ٹھٕ یہِ چھُ لانٛگ پیٖرڈ یہِ چھُ تقریٖباً گنٛٹہٕ زٕ گنٛٹہٕ تہِ آسان حظ بہارس منٛز آسہِ یہِ عصر پتہٕ تقریٖباً ترٛےٚ گنٛٹہٕ تہِ حظ البتہ ہُمن ترٛٮ۪ن اوقاتن منٛز فرمو نبی کریٖمن کہِ امہِ وقتہٕ ٲسۍ نبی کریٖم کہِ کٲنٛسہِ میتس دفن کرنہٕ نِش تہِ ٲسۍ منع کران ییٚلہِ آفتاب طلوع آسہِ گژھان زوال وِزِ بیٚیہِ آفتاب غروٗب آسہِ امہِ ٹایمہٕ ٲسۍ نبی کریٖم کران منع کہِ میت تہِ گژھِ نہٕ دفن یُن کرنہٕ مگر عصر پتہٕ اگر کانٛہہ پیٚیہِ کرُن دفن کرُن یہِ ہٮ۪کون کٔرِتھ حظ یہِ ہٮ۪کون کٔرِتھ وۄنۍ کٔژ وقت چھِ یِم ترٛےٚ کیٛاہ چھِ مغلظہ یِم کیٛازِ چھِ سخت کیٛازِ یِم چھِ شاٹ پیٖرڈ حظ وٕچھ حظ زوال کیٛاہ چھُ فِکر اِسلام ییٚمہِ ساتہٕ نہٕ یِم گرِ آسہٕ کِہیٖنۍ حظ زوال چھُ اکھ اِنسان وَتھِ تھوٚد پتہٕ پیٚیہِ پتھر حظ یوٗتاہ چھُ زوال آسان زوال کیٛاہ گوٚو باسان مےٚ چھِ پٮ۪ٹھ کَنہِ بٔتھِس یہِ چھُ آفتاب حظ ییٚلہِ برابر میٲنِس کَلَس پٮ۪ٹھ چھُ آسان پتہٕ چھُ یہِ چھُ مشرِ پٮ۪ٹھ یِوان حظ پتہٕ چھُ گژھان یہِ کُکُن حظ یہِ چھُ پتہٕ مغربس کُن پھیران یُتھُے یہِ پھیوٗر یتھ چیٖزس چھُ گژھان سایہِ یپٲرۍ پتہٕ دِتھ گۄڈٕ پتہٕ چھُ یِہوے سایہِ بوٚڑ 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 گژھان پکان برونٛٹھ حظ گوٚو ییٚمہِ ساتہٕ آفتابن پنٕنۍ سینٹر ترٛوو یہِ گوٚو زالا یُس نہٕ جگہ چھوڑی یہِ گوٚو زٲیِل یہِ گوٚو ختم پنٕنہِ جایہِ پٮ۪ٹھ وۄنۍ کوٚت درٛایہِ اَمہِ پتہٕ چھُ ظہر نٮ۪ماز یہِ ییٚمہِ ساتہٕ تہِ اَتٮ۪س کھڑا چھُ آسان یہِ چھُ آسان ڈایَن سیکنڈن کھڑا کٔژن سیکنڈن یعنی یوٗت کال اِنسان کھڑا بیٚیہِ تہٕ پتہٕ ہیٚکہِ بدل یہِ چھُ فِکر اِسلامس منٛز یِژٕے یِہوے اَمِچ حد وۄنۍ کِتھ پٲٹھۍ رَٹو أسۍ وۄنۍ چھِ تھاوان أسۍ گرِ لیٚکھِتھ یہِ ہسا چھِ پانٛژھ مِنٹ حظ پانٛژن مِنٹن منٛز کیاہ چھُ پانٛژن مِنٹن چھُ اِنسان مِلان کانفِڈینٕس کہِ پانٛژن مِنٹن منٛز ہٮ۪کو أسۍ رٔٹِتھ حظ کیٛازِ اگر أسۍ یوٗتاہ تھاوو مثلاً تُہۍ اگر گرِ کٔرِو چکس کٲنٛسہِ آسہِ اکھ مِنٹ برونٛٹھ کٲنٛسہِ آسہِ اکھ مِنٹ پتہٕ حظ چھُنہ یہِ چھُ اَسہِ سانٮ۪ن گرِ حالت البتہٕ ییٚلہِ اِنسان یقیٖنی طور سَمجھِ کہِ بہٕ گژھُس اَمہِ زوال نِش بَچُن تیٚلہِ کیٛاہ تھایہِ یہِ تھایہِ میکسِمم پانٛژھ مِنٹ یِتھٕے پٲٹھۍ چھُ سورج آفتاب طلوع گژھان دۄن ترٛٮ۪ن مِنٹن مگر أسۍ چھِ تھاوان سَتھ مِنٹ کُنہِ ساتہٕ تھاوان باہ مِنٹ یہِ کَمہِ موٗجوٗب یہِ چھُنہٕ یوٗتاہ ٹایم آسان کیٚنٛہہ بلکہِ أسۍ چھِ تھاوان اَمہِ موٗجوٗب کہِ یہِ بچنہٕ خٲطرٕ یُتھ اِنسان کٲنٛسہِ ہِنٛدۍ گرِ آسہِ پتہٕ برونٛہہ ٹایم اَوَے چھِ اَڑٮ۪ن جایَن تھاوان سَتھ مِنٹ اَڑٮ۪ن جایہِ تھاوان سُہ آفتاب کھسنس تہٕ آفتاب وسنس چوٗنٛکہِ یہِ چھُس ٹایم لۄکُٹ ٹایم اَتھ ٹایمَس منٛز ہٮ۪کو نہٕ أسۍ وۄنۍ چھُ مسلہٕ بٔژ بس گژھان کہِ بہٕ کٕم نٮ۪ماز پَرنہٕ اَمہِ ساتہٕ فرض نٮ۪ماز یِمن اوقاتن منٛز پرنس چھُنہٕ کٕہٕنۍ اِختِلاف مثلاً بہٕ گوٚژھ صُبحس ہُشیار آفتاب طلوع چھُ گژھان آفتاب چھُ طلوع مےٚ چھِ پَرٕنۍ فرض نٮ۪ماز اَمہِ ساتہٕ کیٛازِ منام عن صلاتٍ او نسیہا فلیصلیہا اذا ذکر ییٚمہِ ساتہٕ یاد پیوٚو تَمہِ ساتہٕ چھِ پَرٕنۍ اَتہِ چھُنہٕ منع گوٚو فرض نٮ۪ماز یِمن اوقاتن منٛز پرنس چھُنہٕ کٕہٕنۍ اِختِلاف اور عام نوافِل پرنس منٛز تہِ چھُنہٕ کٕہٕنۍ اِختِلاف عام نوافِل پَکہِ ہیٚکہِ نہٕ اِنسان یِمن منٛز نٮ۪ماز چھِ اَسہِ چھِ زٕ قٕسٕم ترٛےٚ قٕسٕم اکھ گوٚو فرض نٮ۪ماز بیٛاکھ گٔے نفل بیٛاکھ گٔے نفلس چھِ زٕ قٕسٕم اکھ نفل گٔے یِم أسۍ ہنٛگ تنٛگہٕ پران چھِ بیٛاکھ نفل گٔے یِم أسۍ کُنہِ سببہٕ پران مثلاً کانٛہہ اِنسان چھُ دِگر نٮ۪مازِ پتہٕ بِہِتھ مسجِد منٛز دِگر نٮ۪ماز پٔرِتھ دوٚپُن حال چھُ مغرب آسان واریاہ ٹایم وَلہٕ بال حال پَرٕ بہٕ نٮ۪مازِ رقص دہ پنٛداہ حظ أمِس کیٛاہ وَنو یہِ چھُنہٕ جٲیِز کیٛازِ یہِ چھُ سُہ وقت ییٚمہِ ساتہٕ نبی کریٖم ہُمو نٮ۪ماز پَرنَس منع چھُ کوٚرمُت
وان زاو كا مسجد هس يزاو ديغا نماز بيت مسجد هس يكوز وقت شو يشو مكرو وقت مگر چونكي نبي كريم بكر بيان كي يمساتو تاي مسجد ايسي اذان فلا يجلس حتى يركع ركعتين تو تاين گسن بيهون تو تاين زرا كاس شو قرانس يا كاش قران قرانش تلاوت هس تلاوت دوران او يم سجد صاحب يا كات يا بچو عصر وقت يا بچو فجر وقت يدي سجد يا آفتابس يا زون آفتابس لو گريونس ام سات چو فجر تايم يا ام سات چو عصر تايم چنه اچن پیار ناسن اچ امي سات اسن نماز لاگيس تگازي يي نماز چ كون سب يوان پرم او چ علماء ونن کي فرض نماز پرنس يمن اوقاتن من چن كون اختلاف عام نوافل يمن اوقات من پر نہ پرنس چھ کوئی اختلاف البت اختلاف چھ ایک قسم سن نماز یس زوات الاسباب سگا گئی تحیت الوضو تحیت المسجد سجدہ تلاوت صلاۃ الکسوف صلاۃ الاستسقاء پرن ہم ہکیں کیس صلاۃ الاستسقاء چھ ٹائم البت کسوف تو خسوف چھ ام سے پرن ہس گوی یم نماز چھ کیا سببی نماز بعض علماء چھ دپان کہ یم تہ ہکو نہ پرت کہین ہس بعض علماء چھ دپان ہسا یم ہکو پرت ہس اور اس چھ کرن اس پر عمل کہ یم نماز ہکو سببی نماز ہکو البت عام نوافل ہکو نہ یمن اوقات من پرت اچ ام الگ اک اشکال کہ ایون کہ فرض نماز چھن پرن من ٹائم فرض نماز چھ کن سات پرن اس ونن نہ امی موجود کہ کان انسان چھ امترو دیگر تہ وان ور لاسٹ ٹائم تہ دپوس من کہ آفتاب لوسن تہ پرن نماز مسن بلکہ كنشن كش من نام عن صلاة أو كذا بوسو خاص من كران كم تو ويا وانشو آبتا بلوسن ببار نعمل امشي امشي ايشي كاتاس امشي وان سامنجس